مسلم دشمن نریندر مودی سٕنٛدِس قیادتس منٛز، ییٚمہِ تیزی سان بھارت ہندو مسلم فساداتن باپتھ برونٛہہ پکان چھُ، درینٹھ چھُ سپدان کہِ بھارتُک بیٚیہِ اکہِ پھِرِ پاش پاش سپدُن چھُ ضروٗری، تِکیازِ اسلام دشمنی تہٕ ہندو راشٹرک بناونٕکۍ جنوٗنن چھِ آر ایس ایس تہٕ بی جے پی یس عقلہِ ناش کوٚرمُت، یِم کالہٕ پگاہ مسلمانن ہٕنٛدٮ۪ن دینی جذباتن زکھ واتناونہٕ باپتھ کانٛہہ نتہٕ کانٛہہ نوٚو عطر یا وٲردات کران چھِ، یُس زن أمِس مشرک طاغوتس خلاف، یِمن مسلمانن ہٕنٛزِ بیدٲری تہٕ کفرس خلاف متحد سپدنُک بٲعث بنہِ۔ پٔتمیو دۄہو آو سید نگر، کانپور، اتر پردیشس منٛز میلاد حوالہٕ I love محمد صلی اللہ علیہ وسلم بینر لگاونس پٮ۪ٹھ مسلمانن خلاف مقدمہٕ درج کرنہٕ۔ ژیتس گژھِ آسُن کہِ دُنیہٕکۍ مسلمان چھِ بالعموم پوٗرٕ ؤریس تہٕ بالخصوص ہجری رٮ۪تھ ربیع الاولس منٛز خصوصی تقریبات تہٕ جلوسن منٛز حضرت محمد صلی اللہ علیہ وسلم سۭتۍ پننہِ عقیدت تہٕ محبتُک اظہار کران آمٕتۍ۔ تہٕ بھارت چھُ وٕنکیٚس دُنیہُک سُہ وٲحد مسلم دشمن ملک، ییٚتہِ حکوٗمت چہِ پالیسی تحت یہِ محبتُک اظہار کرُن جُرم چھُ آمُت بناونہٕ، یتھ پٮ۪ٹھ زن سٲرسٕے بھارتس اندر مسلمان مشتعل سپٕدۍ تہٕ یہِ آو مذہبی آزٲدی پٮ۪ٹھ حملہٕ قرار دِنہٕ۔ اتر پردیش، آگرہ، حیدرآباد، احمد آباد، جھارکھنڈ تہٕ مہاراشٹرس کیو دویمن شہرن منٛز آیہِ I love محمد ناوٕ سۭتۍ بینر تھوٚد رٔٹِتھ رسول رحمت صلی اللہ علیہ وسلم سۭتۍ پننہِ محبتُک اظہار کرنہٕ۔ مسلمانن ہُنٛد ونُن چھُ کہِ مودی حکوٗمت مہٕ کٔرِن پننیو سیٲسی مفادو باپتھ مسلمانن ہٕنٛدِس ایمانس تہٕ عقیدتس پٮ۪ٹھ حملہٕ، یُس زن سانہِ باپتھ ناقٲبلِ برداشت چھُ۔ تِہُنٛد ونُن چھُ کہِ حضرت محمد صلی اللہ علیہ وسلم سۭتۍ محبت تھاوُن چھُ سانہِ ایمانُک حصہٕ، تہٕ ہرگاہ موجودٕ حکوٗمت چہِ نظرِ منٛز یہِ جُرم چھُ، أسۍ روزو یہِ جُرم کران۔ تہٕ بے ضرر بھارتی مسلمانن ہٕنٛدِ ایمانُک امتحان نِنُک یُس سنگین نتیجہٕ نیرِ، تمِچ ذمہٕ دٲری آسہِ مسلم دشمن موجودٕ حکوٗمتس پٮ۪ٹھ۔